یِمن اللہ والٮ۪ن اندر چھِ زٕ نِشٲنی آمژٕ تھاونہٕ۔ زٕ نِشٲنی چھِ، یِمو ذٔریعہٕ یِم پرٛزناونہٕ چھِ یِوان۔ رۄب سٕنٛدۍ ولی یِمو ذٔریعہٕ پرٛزناونہٕ یِوان۔ کٔشیٖرِ کیٛاہ ووٚن؟ جنٛدٕ فقیٖر تی حض، کھٔنۍمٕتۍ تی حض، زیوٗٹھ ریش پتہٕ آسان نہٕ زٕہٕے چھوٚلمُت، زیوٗٹھ مس پتہٕ نہٕ آسان زٕہٕے چھوٚلمُت۔ یہِ بَب چھُ مشہوٗر۔ نہ حض، اَتہِ چھُ ہُہ گژھان تہٕ اَتہِ چھُ یہِ گژھان۔ اَتہِ نہ حض نیران کانہِ کھٲلۍ۔ پتہٕ چھِ یِم کھٲلۍ کران۔ اَتہِ کَتہِ نیرِ کانٛہہ کھٲلۍ؟ یِم چھِ کھٲلۍ کران۔ تُہٕنٛدۍ چندٕ حض، یِم یِمن پتہٕ پتہٕ پکن وٲلۍ چھِ۔ کیٛاہ بنیو مُسلمانس؟ یہِ اوس پران لا الہ الا اللہ۔ یہِ اوس دپان کٕہٕنۍ چھُنہٕ حقیٖقی معبوٗد بغیر حضرت اللہ۔ ونان اوس نا؟ اہن حض، پتہٕ چھِ یِم تِم کامہِ کران، ییٚتہِ زن بٔڑۍ بارس تہِ بِزنِس۔ اوترٕ تہِ اوس نہ حض ٹنٛگ مرگ سایڈس، مگر مُسلمان چھِ خطرناک۔ مےٚ ؤنۍ تو، یہِ وۄنۍ آز چھُ چلان، تہِ چھا صحیح؟ اہن حض، تٔمۍ کوٚر اسلامس مذاق، تٔمۍ کوٚر رۄب سٕنٛز کِتابہِ مذاق۔ کٲشِر کوٗتاہ کوٚر؟ اتھ منٛز کۭتۍ حض آس؟ مےٚ اوس ونان اکھ صاحب کالہٕ فونس پٮ۪ٹھ، دوٚپُن، "مولوی صٲب، ژٕ حض کھوٗلۍ زِ موبایل، ژٕ حض کھوٗلۍ زِ موبایل۔" بہرحال، مےٚ گوٚو مٔشِتھ۔ صُبحن کوٚرُن بیٚیہِ فون، دوٚپُن، "موبایل کھول تہٕ حض۔" مےٚ دوٚپُس، "نہ۔" دوٚپُن، "اتہِ وٕچھ زِ کیٛاہ چھُ چلان۔" مےٚ دوٚپُس، "کیٛاہ چھُ چلان؟" دوٚپُن، "یہِ ہُمۍ ووٚن۔ آز حض چھِ یورٕ سٲنۍ کٔشیٖرِ ہٕنٛدۍ لۄکٕٹۍ بٔڑۍ جوان دُکاندارن دُکانس منٛز بِہِتھ ٲسِتھ پتہٕ آواز کران ایڈِٹنگ ہُمۍ سٕنٛز۔" یہِ کوٗتاہ بوٚڑ مُصیٖبت، یہِ کوٗتاہ بوٚڑ فتنہٕ۔ اتھ چھِ أسۍ خۄش گژھان، اتھ چھِ ویورس بڑان، یہِ چھِ کتہِ چھِ سٲری وٕچھان، مزٕ چھُ یِوان۔ مگر یِمن چھُنہٕ پتہ امہِ ذٔریعہٕ ما سٲنِس ایٖمانس چھُٹی گژھان۔ اگرے ہُمۍ کٔر غلطی، تتھ آو ملیا میٹ کرنہٕ۔ مُسلمانو ہٲو غٲرت، مگر یہِ کُس غٲرت؟ دِن بہ دِن تٔمۍ سٕنٛز آواز ایڈِٹنگ کٔرِتھ مذاق ما چھُ گژھان اسلامس؟ تٔمۍ اگرے کوٚر قرآنس مذاق، تٔمِس ووٚنُکھ، "یہِ چھُ مینٹل ڈپریشن۔" اور مُسلمانا، یُس ژٕ اتھ یہِ حرکت چھُ کران، ژےٚ کیٛاہ ونہوے تیٚلہِ؟ انا للہ و انا الیہ راجعون۔ ہوش کے ناخن لو۔ تتھ دعوتس قریب یِیِو، یۄس دعوت دِژ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اصوٗلن، تِمن اسلوٗبن، تِمن قواعدن، تِمن ضوابطن قریب گٔژھِتھ مربوط کٔرِو پان۔ یِم قواعد، یِم ضوابط، یِم اصوٗل تہٕ اسلوٗب گامزن کٔر اُمت گٲشرٲو کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد أعوذ بالله من الشيطان الرجيم. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. وقال الله تعالى في موضع آخر: فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. اللهم إنا نسألك الجنة ونستجير بك من النار، برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. رحمت بوین از یار صد بار مدینس۔ رحمت بوین از یار صد بار مدینس۔ پھلِ رحمتٕکۍ گُلزار اظہار مدینس۔ پھلِ رحمتٕکۍ گُلزار اظہار مدینس۔ تتھ شہرِ پاکس ووت شرقِ آفتابُک نوٗر۔ تتھ شہرِ پاکس ووت شرقِ آفتابُک نوٗر۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدینس۔ تس نوٗر بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ تس نوٗر بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ جبریٖل باونی آس کیٛاہ اسرار مدینس۔ فرقان سوٗزُس ذاتِ پاکن لول کیٛاہ بوٚرنس۔ خوشبویہِ وحدت شوٗبوُن تاتار مدینس۔ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک، تا روضِ محشر رحمتٕکۍ آثار مدینس۔ نم چشم لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھِ ہکھ یِم گٔمٕتۍ سرشار مدینس۔ توشہِ انور، توش فراموش مکر زانٛہہ۔ در خواب گژھٕ ہا یا پکان بیدار مدیٖنس۔ پھٔلۍ رحمتٕکۍ گُلزار اظہار مدیٖنس۔ حمد و ثنا، تعریف، تحمید، تقدیس، بزرگی، برتری، لائق و زیبا، شایان شان اللہ سبحانہ و تعالیٰ سٕنٛدِ خٲطرٕ۔ درود و سلام ٲسِن کائنات کِس عظیم پیغمبر، صاحب الاسراء والمعراج، شارح قرآن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، اللہ تعالیٰ سُنٛد چھُ فضل و احسان، ییٚمہِ رب العالمینن أسۍ تتھ جماعتس اندر چھِ کٔرمٕتۍ پادٕ، تتھ امتس اندر چھِ کٔرمٕتۍ پادٕ، یتھ امتس وننہٕ آو خیر الامہ، یتھ امتس کُن اللہ تبارک و تعالیٰ ہن مبعوث کوٚر پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پیغمبر کریم علی نبینا علیہ الصلوۃ والسلامن ہٕنٛز بعثت سپد، ییٚلہِ تربیت لٲج کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، پننٮ۪ن صحابن فرمووُکھ، پرٛٮ۪تھ کانٛہہ سُہ فعل، پرٛٮ۪تھ کانٛہہ سُہ قول، پرٛٮ۪تھ کانٛہہ سُہ عمل، یتھ رٲضۍ آسِوٕ اللہ تبارک و تعالیٰ، یہِ چھو عبادت۔ اور یہِ زٲنۍ زیو، مےٚ چھِ سۄ کٲم دِنۍ انجام، یۄس کٲم آسہِ اللہ تعالیٰ ہن چھِ ذمہٕ دٲری دِژمٕژ۔ اللہ تعالیٰ ہس یُس مقصد چھُ انسان تخلیقیتُک، اللہ تعالیٰ ہن یِم بندٕ پٲدٕ کٔرۍ اور یِمن کوٚرُن مقصد تہِ بیان۔ سُہ مقصد چھُ، تُہۍ کٔرۍزیو میٲنۍ عبادت۔ ربن چھُ کوٚرمُت دۄن مخلوقن ہُنٛد تذکر، وما خلقت الجن والانس الا لیعبدون۔ جن و انسٕکۍ تخلیقیتُک مقصد چھُ عبادت۔ مےٚ کٔرۍمو پٲدٕ پننہِ عبادت خٲطرٕ۔ عبادت کتھ چھِ أسۍ ونان؟ عبادت گٔے اسم جامع لکل ما یحبہ اللہ ویرضیٰ من الاقوال والاعمال الظاہرة والباطنة۔ عبادت چھِ ونان ہر کانٛہہ سُہ قول، ہر کانٛہہ سُہ عمل، خواہ سُہ ظٲہِر آسہِ، چاہے ظٲہِر آسہِ، چاہے باطن آسہِ، یہِ کرِ اَوٕ موٗجوٗب، اَمہِ ذٔریعہٕ گژھِ مےٚ رٲضۍ گژھُن، مےٚ گوٚژھ پسنٛد کرُن، مےٚ گوٚژھ خۄش گژھُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اور عبادت کہِ قبولیت خٲطرٕ چھِ زٕ بنیٲدی شرط، زٕ بنیٲدی شرط۔ سب سے اہم شرط تہٕ سب سے پہلا شرط یُس زن چھُ، ییٚلہِ عبادت کران چھُ، عبادت کہِ کرنہٕ کہِ وقتہٕ گوٚژھ انسان ہُنٛد ارادٕ، نیتن ہُنٛد رُخ آسُن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یۄس تہِ بہٕ عبادت کرٕ، اتھ عبادتس اندر گوٚژھ ارادٕ آسُن، نیت آسٕنۍ، مےٚ گوٚژھ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ أمۍ سُنٛد مقصد گژھِ یہِ آسُن، مےٚ گوٚژھ یہِ عمل قبولیت کِس درجس پٮ۪ٹھ قبول گوٚژھُم یہِ عمل پننہِ دربار کرُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ بیٚیہِ گوٚژھ یہِ ارادٕ آسُن، رۄبا، بہٕ چھُس یہِ عمل کران، یہِ عبادت کران، تاکہِ ژٕ گوٚژھُکھ مےٚ رٲضۍ گژھُن، اے عرش والیا۔ موسیٰ علیہ الصلوۃ والسلام، ییٚلہِ رۄبن فرمو موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ علیہ الصلوۃ والسلام، کوہ طورس پٮ۪ٹھ وات پانہٕ تہِ، بیٚیہِ انُکھ پننہِ قومٕکۍ 70 افراد۔ ییٚلہِ اللہ تعالیٰ رٲضۍ آسہِ کرُن، رۄب سٕنٛدِ عبادتس اندر گوٚژھ سُہ شوق، سُہ ولول، سُہ جذبہٕ آسُن۔ ییٚلہِ شوق آسہِ، ییٚلہِ جذبہٕ آسہِ، ییٚلہِ ولول آسہِ، یہِ عبادت چھِ پسند رۄبِ کائناتس، یہِ عبادت چھِ قبولیت کِس درجس واتان، اور اتھ عبادتس پٮ۪ٹھ چھُ خۄش گژھان رب العالمین۔ رۄب چھُ پنٕنۍ رحمت و مغفرت تھاوان شامل حال۔ موسیٰ علیہ الصلوۃ والسلام درٛاو پنٕنۍ قومٕکۍ یِم افراد ہٮ۪تھ، مےٚ چھُ بُلاوان کوہ طورس پٮ۪ٹھ رب العالمین۔ پننٮ۪ن قومہٕ کٮ۪ن یِمن افرادن سۭتی چھُ نیران، مگر رفتار چھُ پننٮ۪ن قدمن پن تیزی پانہِ رٹان۔ قومہٕ کٮ۪ن افرادن برونٛہہ چھُ واتناوان پنٕنۍ قدم کوہ طورس پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام۔ یہِ منظر چھُ سورُے زانان رۄبِ کائنات، یہِ منظر چھُ سورُے وٕچھان پروردگار۔ مگر امہِ باوجود تہِ گوٚو موسیٰ علیہ الصلوۃ والسلامس پرژھان رب العالمین، اے موسیٰ علی نبینا علیہ الصلوۃ والسلام، ژےٚ اوسُے آمُت وننہٕ پننہِ قومٕکۍ افراد تہِ أنۍزِ سۭتۍ، تِم چھِ مےٚ پتہٕ پتہٕ پکان، اے عرش والا۔ ژےٚ کیٛازِ گوٚوُکھ برٛونٛہٕے پہن تِمن برٛونٛہٕے قدم تُلان؟ اوے موٗجوٗب بہٕ گوٚوُس تِہنٛدِ نسبت زیادَے پہن مسارعت تہٕ مسابقت ہاوان۔ غرض اوسُم اکوے، مقصد اوسُم اکوے، مےٚ گوٚژھ رٲضۍ گژھُن رب العالمین۔ ییٚلہِ عبادتس اندر مقصد آسہِ، مےٚ گوٚژھ رٲضۍ گژھُن رب العالمین، یہِ عمل چھُ قبولیت کِس درجس۔ اتھ اندر اگرے معمولی ہنا اورٕ یورٕ گوٚو، أکِس بیٚیہِ سٕنٛدِ رِدا خٲطرٕ گوٚو کران، ہاو باو خٲطرٕ گوٚو کران، ژٕ چھُکھ اکھ رۄبس ناراض چھِ کران، دۄن گناہن منٛز چھُ گژھان مبتلا۔ کیازِ ریاکٲری ہٕنٛدِ سببہٕ یہِ چھُکھ شرک کران با حضرت اللہ جل جلالہ و جل شانہ۔ انسانن ییٚلہِ تہِ کانٛہہ عمل چھِ کرٕنۍ، عمل کٔرزِ صرف ییٚمہِ موٗجوٗب مےٚ گوٚژھ رٲضۍ گژھُن رب العالمین۔ عرش والہِ، اسہِ تہِ گٔے زِ رٲضۍ، أسۍ تہِ آیہِ چٲنِس گرس اندر۔ اسہِ تہِ چھُ یِہوٚے مقصد، ژٕ گوٚژھُکھ پنٕنۍ رحمت و مغفرت تھاوُن شاملِ حال، اے عرش والیا۔ آمین یا رب العالمین۔ دوٚیِم شرط، یہِ اوس گۄڈٕنیُک شرط۔ دوٚیِم شرط چھُ یہِ، یہِ عمل ادائیگی کرنہٕ کہِ وقت، یہِ عمل عملہِ اندر اننہٕ کہِ وقت سُہ طریٖقہٕ کٔرزِ اختیار، سُہ سلیقہ کٔرزِ اختیار، یُس طریٖقہٕ، یُس سلیقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ ہیٚچھنو بذریعہ جبریل امین علی نبینا علیہ الصلوۃ والسلام۔ معاملہٕ کیٛاہ؟ ییٚلہِ ژٕ کانٛہہ عمل کرکھ، ییٚلہِ تہٕ یہِ عبادت کرکھ، امہِ عبادتُک طریٖقہٕ گژھِ آسُن سُے طریٖقہٕ، یُس طریٖقہٕ آسہِ ہوومُت آسہِ، یُس طریٖقہٕ ہوومُت آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو عمل ییٚلہِ کرکھ، رٲضۍ گژھِ گژھُن رۄب۔ یہِ عمل سلیٖقہٕ کیٛاہ گژھِ آسُن؟ اتھ اندر کُس سلیٖقہٕ کرِ اختیار؟ اتھ اندر کُس طریٖقہٕ کرِ اختیار؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمل چھُ سُے رب العالمینس پسند، یس عملہِ اندر آسہِ اخلاص۔ یہِ عمل چھُس بہٕ انجام دِوان فقط رب العالمین سٕنٛدِ خٲطرٕ۔ مگر عمل چھِ تیٚلہِ وۄنۍ قبوٗل، ییٚلہِ عملہِ آسہِ دلیٖل، ییٚلہِ عملہِ آسہِ سُے طریٖقہٕ، ییٚلہِ عملہِ آسہِ سۄے صوٗرت، ییٚلہِ عملہِ آسہِ سُے سلیٖقہٕ، یُس سلیٖقہٕ تہٕ طریٖقہٕ آسہِ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ تقاضہٕ کران رۄب۔ اللہ تعالیٰ چھُ اعلان کرناوان پننِس محبوب پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن، کٔرِو بیان میانٮ۪ن بندن، بیٚیہِ مےٚ پننٮ۪ن اُمتین، یا رسول اللہ صلی اللہ علیہ وسلم، قل اطیعوا اللہ والرسول فإن تولوا فإن اللہ لا يحب الکافرین۔ فعل امر، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن اُمتین، تُہۍ کٔرِو اطاعت حضرت اللہ جل جلالہ و جل شانہ والرسول، بیٚیہِ کٔرِو رسول سٕنٛز اطاعت، أمِس پیغمبر سٕنٛز اطاعت۔ رۄب چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ ؤنِو یِمن رۄب سٕنٛز کٔرِو اطاعت، بیٚیہِ کٔرِو اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فإن تولوا، ہرگاہ تُہۍ تولُک کرن وٲلۍ بنیو، بُتھ پھِرن وٲلۍ بنیو امہِ اطاعت نِش، فإن اللہ لا يحب الکافرین، اللہ تعالیٰ چھُنہٕ کٲفرن پسند کران۔ ییٚتہِ چھُ از مسلمان ونان، اللہ تعالیٰ سٕنٛز قرآنٕچ تہٕ سُنتٕچ ہوت کیازِ چھُ اتباع ضروٗری؟ امِچ ہوت کیازِ چھُ اتباع؟ تِکیازِ اللہ تعالیٰ ہن کوٚر جا بجا قرآن مجیدس اندر حکم کہِ تُہۍ کٔرِو صرف امہِ وحی ہٕنٛز پیروی، یۄس وحی تۄہہِ کُن سوزنہٕ چھِ یِوان۔ اکھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ پٮ۪ٹھ چھُ ونان تِم پننِس اُمتس، پننٮ۪ن صحابن، تُہۍ کٔرِو امہِ وحی ہٕنٛز اتباع، تِکیازِ یِہوٚے وحی چھِ پاک، یہِ چھُ تمام عٲبو نِش پاک، اتھ اندر چھِنہٕ ملاوٹ، اتھ اندر چھِنہٕ رلگی، یہِ چھُ پیور، یہِ چھُ آرجِنل۔ تُہۍ بٔنِو تتھ پٮ۪ٹھ اتباع کرن وٲلۍ، یہِ تۄہہِ کُن سوزنہٕ چھُ یِوان۔ مراد کیٛاہ؟ اکھ گوٚو قرآن۔ کیازِ اڑٮ۪ن جاین چھُ رۄب ونان، ییٚلہِ یہِ ذِکر یِمن نِش سوزنہٕ چھُ یِوان، یِم چھِ انکار کرن وٲلۍ بنان، یِم چھِ اتھ انکار کران۔ اور وحی نِش چھُ مراد قرآن، وحی نِش چھُ مراد محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ فرامین اور رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن فرامینس متعلق، یا تسٕنٛدِس ذاتس متعلق بیان کرن رب العالمین، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یُس یہِ پیغمبر چھُ علی نبینا علیہ الصلوۃ والسلام، یہِ چھُنہٕ پانے کانٛہہ کتھ کران، یہِ چھُنہٕ پانے کانٛہہ کتھ کران، یہِ چھُ تیٚلہِ کتھ کران، یہِ چھُ تیٚلہِ بولان، یہِ چھُ تیٚلہِ فرماوان، ییٚلہِ وحی چھُ کران نٲزِل أمِس ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اوے ییٚلہِ أسۍ حدیث چھِ پران، کتبِ احادیث ییٚمہِ ساتن أسۍ پران چھِ، پھران چھِ، تُہۍ لٔبِو حدیث مبارک سنن ابو داؤدس اندر، کتاب العلم، کتاب العلم، باب فی کتاب العلم۔ راوی حدیث چھُ حضرت عبداللہ بن عمرو بن عاص رضی اللہ تعالی عنہ۔ یِہوٚے کرن بیان۔ ابو داؤدُک حدیث، 3646۔ فرماوان عبداللہ بن عمرو رضی اللہ تعالی عنہ قال: كنت أكتب كل شيء أسمعه من رسول الله صلى الله عليه وسلم أريد حفظه۔ فرماوان عبداللہ بن عمرو رضی اللہ تعالی عنہ، دپان، بہٕ اوسُس تہِ سورُے کینٛہہ لیکھان، کتابت کران، یہِ کینٛژھا بہٕ بوزان اوسُس از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، أريد حفظه، ارادٕ اوسُم آسان بہٕ کرٕ یہِ یاد، بہٕ کرٕ یہِ حفظ۔ صحابہ ٲسۍ علم بوزان، پران، بیٚیہِ ٲسۍ کتابت کران۔ اصوٗل ہیٚچھزیو۔ تیٚلہِ کِتھ پٲٹھۍ اوس اَسہِ نِش علم؟ دپان، ارادٕ اوسُم آسان بہٕ کرٕ یہِ زبٲنی یاد، بہٕ کرٕ یِمن فرامینن پننِس قلوبس اندر جاے۔ فنهتني قريش، مےٚ ووٚن قریشو رُکووُس بہٕ، وقالوا أتكتب كل شيء تسمعه ورسول الله صلى الله عليه وسلم بشر يتكلم في الغضب والرضا۔ ژٕ کیٛازِ چھُکھ تہِ سورُے لیکھان؟ ژٕ چھُکھ سُہ سورُے لیکھان، یہِ کینٛژھا فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم چھِ بشر، تِم چھِ انسان، يتكلم في الغضب والرضا۔ بعضے چھِ تِم شرارتس منٛز آسان، تِم چھِ تمہِ ساتہٕ کتھ کران۔ بعضے چھِ تِم خۄش آسان، تِم چھِ تمہِ ساتہٕ کتھ کران، مگر ژٕ چھُکھ ہُہ کتھ تہِ لیکھان، یہِ کتھ تہِ لیکھان۔ ہیٚچھزیو مسلمانو، از کیٛاہ چھُ معاشرس منٛز بسن والٮ۪ن سٲنۍ نوجوان طبقن ہٕنٛز فکر چینج کرنہٕ یِوان، تبدیل کرنہٕ یِوان۔ از چھُ سنتن متعلق أنٛگٕج تُلنہٕ یِوان۔ از چھُ یہِ اتباع سنت، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اتباع معاشرٕ کٮ۪ن لوٗکن نِش مفقود۔ عبداللہ بن عمرو رضی اللہ تعالی عنہ کرن بیان، فأمسكت عن الكتاب، بہٕ گوٚوُس وۄنۍ یہِ لیکھُن بنٛد کران۔ فذكرت ذلك لرسول الله صلى الله عليه وسلم، مےٚ کوٚر امیُک تذکرٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فأومأ بإصبعه إلى فيه فقال، دپان پننہِ گِشتِ مبارک سۭتۍ کوٚر پننِس دہانَے مبارکس کُن اشارٕ محمد رسول اللہ صلی اللہ علیہ وسلم، فقال، فرموہم، اكتب فوالذي نفسي بيده ما يخرج منه إلا حق۔ یارا، ساتھیا، اكتب، لیکھ سا۔ قسم چھُم رب العالمین سُنٛد، ییٚمِس دستِ قدرتس اندر چھُ جانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس دہان چھُنہٕ حق ورٲے کِہیٖنۍ نیران۔ اكتب، ژٕ لیکھ۔ ییٚمہِ دہنہٕ ورٲے چھُنہٕ حق ورٲے کِہیٖنۍ نیران۔ ژٕ گہ لیکھان، ژٕ گہ کتابت کران۔ وجہ کیٛاہ چھُ؟ أسۍ چھِ ونان اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ تِہنٛدِ دہنٕے مبارک یہِ نیران اوس، سُہ اوس مبنی بر حق۔ اور اسہِ ووٚن اللہ تعالیٰ ہن، وما آتاكم الرسول فخذوه وما نهى عنه فانتهوا۔ تُہۍ رٔٹِو سا تی، یہِ دیٖوٕ تۄہہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کیٛاہ چھِ دِوان؟ یہِ چھُنہ سونٛچُن، فہم و فراستس اندر چھُنہ انٕنۍ یہِ کتھ۔ اللہ تعالیٰ کیٛاہ چھُ اتٮ۪ن اسہِ فرماوان؟ وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا۔ ییٚمِس متعلق تۄہہِ رسول اللہ صلی اللہ علیہ وسلم ونیو، یہِ کینٛژھا تُہۍ دِیِو تہِ رٔٹِو، ییٚمہِ نِش منع کریو، ییٚمہِ نِش رُکایو، تمہِ نِش رُکِو۔ واتقوا الله، کھوٗژِو رب العالمینس، ان اللہ شدید العقاب۔ یقیناً اللہ تعالیٰ چھُ سخت عذاب تہِ دِنہٕ وول، شدید العقاب۔ اتٮ۪ن تہِ چھُ کران اسہِ حکم اللہ تعالیٰ، تُہۍ کٔرِو اتباع تمہِ طریٖقٕچ یُس طریٖقہٕ تۄہہِ دِیِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ طریٖقہٕ رٔٹِو، وۄنۍ ہرگاہ تُہۍ امہِ طریٖقہٕ نِش اعراض کٔرِو، وۄنۍ ہرگاہ تُہۍ یہِ طریٖقہٕ ترٛٲیِو، وۄنۍ ہرگاہ تُہۍ امہِ طریٖقہٕ نِش اعراض کٔرِو، تیٚلہِ چھُ خدش۔ فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ کیٛاہ فرماوان اللہ تعالیٰ؟ انسانن ہٕنٛدۍ ذہن کر گژھن بیدار؟ انسانن ہٕنٛدۍ ذہن کر گژھن بیدار؟ عقل سلیم کر کرو حٲصِل؟ رب چھُ ییٚتٮ۪ن کران بیان، فليحذر الذين يخالفون عن أمره۔ یِم لوٗکھ احذار کرن وٲلۍ چھِ بنان، مخالفت کرن وٲلۍ چھِ بنان، کمہِ نِش؟ تمہِ امرٕ نِش، تمہِ حُکمہٕ نِش، یُس حُکم چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن پزِ کھوژُن، تِمن پزِ خوف تھاوُن۔ کمیُک خوف؟ کمیُک تھاین خوف؟ أن تصيبهم فتنة۔ تِمن گوٚژھ نہٕ فتنس منٛز کرُن مبتلا رب العالمین۔ أو يصيبهم عذاب أليم۔ تِمن پٮ۪ٹھ گوٚژھ نہٕ اللہ تعالیٰ پنُن عذاب کرُن نٲزِل۔ اتباع سنت۔ سنت گوٚو طریٖقہٕ، راستہ، صحیح وتھ، صحیح راستہٕ۔ اگرے اسہِ حٲصِل چھِ گژھان، سۄ چھِ گژھان اسہِ اتباع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مالک رحمت اللہ علیہ فرماوان، ابن وہب رحمت اللہ علیہ، كنا عند مالك فذكرت السنة فقال مالك السنة سفينة نوح من ركبها نجا ومن تخلف عنها غرق۔ ماشاء اللہ۔ فرماوان امام مالک رحمت اللہ علیہ متعلق ابن وہب رحمہ اللہ، دپان أسۍ ٲسۍ بِہِتھ امام مالک رحمت اللہ علیہ نِش، أتھۍ دوران گوٚو سنتُک تذکر۔ سلف چھِ ونان، ییٚلہِ مطلق حدیثس منٛز آسہِ لفظ سنت، یہِ چھُ مطلق طریٖقے مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِچ نسبت آسہِ نبی اکرم صلی اللہ علیہ وسلم۔ مگر یُس ژٕ قول ونکھ، فعل ونکھ، تقریر ونکھ، یُس نہٕ برقرار آسہِ آمُت تھاونہٕ، اتھ گژھِ دلیل آسٕنۍ، اتھ گژھِ سند آسٕنۍ۔ ہنگہٕ منگہٕ ییٚلہِ معلوم گژھِ، یہِ چھُ طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، چشم ما روشن، دل ما شاد۔ تتٮ۪ن چھُے ژےٚ کرُن، مےٚ چھُ یہِ طریٖقہٕ، یہِ عمل ثٲبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتٮ۪ن چھُے نہٕ ژےٚ اعراض کرن وول بنُن۔ مگر ییٚلہِ یتھ دورس اندر صحیح سند سان، متن سان ثٲبت آسہِ، سُہ چاہے قولی حدیث چھا، سُہ چاہے فعلی حدیث چھا، سُہ چاہے تقریری حدیث چھا، کیازِ سنتُک تعریف تہِ چھُ بعضے یہِ تہِ بنان، ما أضيف إلى النبي صلى الله عليه وسلم من قول أو فعل أو تقرير أو صفة۔ صفتس اندر چھُ یِوان صفت خلقیہ یا صفت خلقیہ۔ مگر ییٚلہِ ثٲبت نیرِ، مع سند، مع متن و سند آسہِ ثٲبت دلائلو سۭتۍ۔ کیازِ دلائل چھِ، یہِ چھُ اہم، یہِ چھُ اہم، براہین چھِ اہم، یہِ نہٕ ہنگہٕ منگہٕ رٹکھ۔ یہِ نہٕ ہنگہٕ منگہٕ کرکھ تھپھ کُنہِ، یوٚتام نہٕ یہِ ثٲبت آسی۔ یہِ چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ سلف، بعضے ییٚلہِ تِم ونان ٲسۍ، أسۍ کرو حدیث بیان، پتہٕ ٲسۍ تِمن وننہٕ یِوان، تُہۍ کٔرِو حدیث بیان بغیر سند۔ تِم ٲسۍ واپس دِوان جواب، تُہۍ چھِوا یژھان دوٚیمِس منزلس پٮ۪ٹھ تشریف نیُن بغیر سیڑھی؟ بغیر ہیٚرِ چھِوا تُہۍ یژھان تشریف نیُن؟ یعنی یہِ سند کیٛاہ چھُ؟ اتھ متعلق کوٚر بیان عبداللہ ابن مبارک رحمۃ اللہ، فرمووُکھ، الاسناد من الدین، سند چھو دین۔ الاسناد من الدین، یہِ اسناد چھو دین منٛز۔ ولولا الاسناد، ولولا الاسناد، ہرگاہ نہٕ یہِ سند آسہِ ہا، لقال من شاء ما شاء۔ تیٚلہِ ییٚمِس یہِ دِل وَنہِ ہا، سُہ تہِ وَنہِ ہے۔ اگر نہٕ کیٛاہ آسہِ ہا؟ سند۔ یہِ الاسناد، یہِ چھُ من الدین۔ ییٚلہِ سُہ قول لبٮ۪کھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ اتباع سنتس کیٛاہ اہمیت؟ فرماوان ابن وہب رحمہ اللہ، دپان أسۍ ٲسۍ بِہِتھ امام مالک رحمۃ اللہ علیہ نِش۔ أتھۍ دوران گوٚو تذکر سنت مبارکُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال مالک، امام مالک رحمۃ اللہ علیہ فرمو، السنة سفينة نوح، ہے سنت چھو، یہِ چھو تِژھٕے مثال، یِتھ پٲٹھۍ نوح سفینہ، یعنی نوح علیہ الصلوۃ والسلام ناو جیسا۔ مثال کیٛاہ دِژ امام مالک رحمۃ اللہ؟ سلفن کیٛاہ ٲس نظر؟ کیٛاہ ٲس نظر یِمن؟ فرمو، یہِ چھُ دِوان کٲم کشتی نوح جیسا۔ کیٛازِ؟ قومِ نوحس اندر میلیو تِمنٕے یوت نجات، یِم تمہِ ساتہٕ نایہِ اندر گٔے سوار۔ یِم نہٕ نایہِ اندر گٔے سوار، تِم کٔرۍ غرقِ آب ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یِہوٚے مثال دِوان۔ یہِ ہسا چھو السنة سفينة نوح من ركبها نجا۔ یُتھ اتھ اندر گوٚو سوار تہٕ لٔبٕن کامیٲبی، ومن تخلف عنها غرقا۔ یُس نہٕ سوار گوٚو، سُہ کیٛاہ گوٚو؟ گوٚو غرق۔ سُہ گوٚو غرق۔ پننہِ زندگی اندر ہرگاہ ژٕ یژھان چھُکھ کامیاب گژھُن، پننہِ زندگی پرٛٮ۪تھ کانٛہہ باب وٕچھ زِ اتھ کیٛاہ چھُ طریٖقے مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقائدن ہٕنٛدۍ باب چھا؟ توحیدُک باب چھا؟ نمازِ ہُنٛد باب چھا؟ کُنہِ تہِ عملہِ ہُنٛد باب ییٚلہِ وٕچھکھ، اتھ وٕچھ زِ اتھ کیٛاہ چھُ طریٖقے مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ وٕچھکھ؟ ربن کوٚرُے بیان، لقد كان لكم في رسول الله أسوة حسنة۔ بہترین نموٗنہٕ دیُت تُہنٛدِ خٲطرٕ مےٚ قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ عملہِ گژھِ دلیٖل آسٕنۍ ثٲبت، پرٛٮ۪تھ عمل گژھِ آسٕنۍ تٔتھۍ سلیٖقس پٮ۪ٹھ، سۄے صوٗرت گژھِ اختیار آسٕنۍ، یۄس صوٗرت آسہِ اتھ متعلق کٔرمٕژ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ فرماوان امام احمد بن حنبل، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، من علم طریق الحق، سهل عليه السلوك ولا دليل على الطريق إلى الله إلا متابعة الرسول صلى الله عليه وسلم في أحواله وأقواله وأفعاله۔ فرماوان امام احمد بن حنبل رحمۃ اللہ علیہ، دپان، ییٚمِس راہِ حقٕچ لٔج پتہ، سیٚزِ وتہِ ہٕنٛز لٔج پتہ، سیٚزِ وتہِ ہٕنٛز، أمۍ سٕنٛدِ خٲطرٕ چھُ اتھ حق چہِ وتہِ پٮ۪ٹھ پکُن گژھان سہل۔ سہل مطلب آسان۔ أمِس چھِ ایزیلی پٲٹھۍ چھِ ہٮ۪کان اتھ وتہِ پٮ۪ٹھ یہِ پٔکِتھ۔ ییٚمِس زن راہِ حقٕچ میلے اطلاع، ییٚمِس پتہ لٔج راہِ حق چھُ کیٛاہ، راہِ حق کیٛاہ چھُ؟ ییٚتہِ کتھ ترٛووُکھ راہِ حق ناو؟ بدلٕے چیٖزن۔ اہن حض، یہِ حض چھُ حقس پٮ۪ٹھ۔ حق کیٛاہ چھُ؟ معیار وٕچھ۔ ژٕ وٕچھ کاوٹ کیٛاہ چھُ؟ اتھ کیٛاہ چھُ میزان؟ اتھ کیٛاہ چھُ پیمان؟ اتھ چھِ ہٮ۪کان علماء ؤنِتھ۔ أسۍ ونہوس پننِس لہجس اندر، یتھ زن ووٚن مولوی علامہ انور شُپینی رحمۃ اللہ، دوٚپُن، آسہِ ییٚمۍ سٕنٛز وتھ غلط، ہرگز مہ زانُن معتبر، ٲسۍتن تس ریش تسبیح، جُبہِ دستارِ صحیح۔ عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ تول بر قرآن سنت، تی چھُ معیار صحیح۔ فرماوان، ییٚمِس حقٕچ وتھ لٔج پتہ، أمۍ سٕنٛدِ خٲطرٕ چھُ راہِ حقس پٮ۪ٹھ پکُن سپدان آسان۔ راہِ حقٕچ جانکٲری چھو صرف تہٕ صرف محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن احوالن، اقوالن، افعالن ہٕنٛز اتباع اندر میلان۔ کتھ اندر؟ اتباعس اندر۔ اتباع۔ اتھ اندر چھِ یہِ راہِ حق میلان، سیٚز وتھ میلان۔ اتباع، یِم اتباع روٗدۍ کران، ہر لمحس اندر، پرٛٮ۪تھ بابس اندر وٕچھُکھ، امہِ بابس اندر اتھ عملہِ کیٛاہ چھِ دلیل از درسگاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم گٔے کامیاب۔ صحابہ کِتھ پٲٹھۍ گٔے کامیاب؟ تِمن کِتھ پٲٹھۍ میلے کامیٲبی؟ اوے فرمووُکھ، سنتٕچ اتباع چھِ زندگی ہٕنٛدِس ہر شعبس منٛز ضروٗری، ہر شعبس منٛز ضروٗری، بغیر کُنہِ تغیر و تبدیلی اتباع سنت ضروٗری۔ اتباع، اطاعت، سۄے وتھ اختیار کرٕنۍ، ییٚمہِ وتہِ متعلق آسہِ زان دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ آمُت بیان کرنہٕ، یُس سنتو نِش اعراض کرن وول بنہِ، أمِس فرمووُکھ، قطعی تعلق باعث چھُ أمِس، أمِس چھُنہٕ کٕہٕنۍ واسطہٕ۔ بیان چھُ کران حضرت انس ابن مالک رضی اللہ تعالی عنہ، بخاری، کتاب النکاح، حدیث چھُ بخاری کتاب النکاحس اندر 5063 حدیث مبارک۔ کتاب النکاحس اندر لیوکھمُت امام البخاری رحمۃ اللہ علیہ۔ فرماوان، ترٛےٚ شخص آے ازواج مطہراتن نِش رضوان اللہ تعالی علیہن۔ امہِ پتہٕ لٔگۍ استفسار کرنہِ، سوال کرنہِ، پرژھٕ گٲر کرنہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس عبادتس متعلق۔ اسہِ کٔرۍتو بیان، کِژھ ہِش عمل چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم؟ عبادتُک انداز کیٛاہ؟ عبادتُک تول کیٛاہ؟ اسہِ کٔرۍتو بیان۔ ازواج مطہرات چھِ فرماوان یِمن، ییٚمہِ طریٖقہٕ چھِ کران، رکوع یوٗتاہ زیوٗٹھ، سجدٕ یوٗتاہ زیوٗٹھ، قرات ییٖژاہ زیٖٹھ، ییٖژ چھِ عبادت کران، ییٖژ چھِ عبادتس اندر پنٕنۍ ذاتِ مبارک دِوان پیش کٔرِتھ، پایے مبارکن چھُ ورُم کھسان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛشوے مسلمان گٔے پنٕنۍ عبادت واریاہ کم تصور کران تتھ عبادتس مقابل، تتھ عملہِ مقابل، یتھ عملہِ متعلق گٔے یِمن اطلاع دِوان ازواج مطہرات رضوان اللہ تعالیٰ علیہن۔ اکھ صاحبہ گوٚو کھڑا، دوٚپُن، بہٕ روزٕ رٲتۍ راتس بیدار، بہٕ کرٕ نہٕ آرام، ہرگاہ بہٕ آرام گوٚوُس کران، تیٚلہِ بنہِ مےٚ یہِ آرام رُکاوٹ عبادتس اندر۔ بیٛاکھ ووٚتھ، دوٚپُن، بہٕ روزٕ ہمیشہِ روزدر، بہٕ دِمہٕ نہٕ زٕہٕے افطٲری منٛز پنُن پان پیش کٔرِتھ۔ ہرگاہ بہٕ افطٲری اندر گوٚوُس پنُن پان دِوان پیش کٔرِتھ، یہِ بنہِ مےٚ تیٚلہِ عبادتس اندر رُکاوٹ۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم عبادت عمل، یِم چھِ تِم صاحب، یِمن متعلق ووٚن رۄبن معصوم عن الخطا۔ مگر امہِ باوجود تہِ چھِ ییٖژاہ زیادٕ عملن اندر محنت کران، عبادتس اندر محنت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ عقلہِ ہٕنٛدۍ گُرۍ گژھن نہٕ زٕہٕے چلاوٕنۍ۔ پننہِ عقلہِ ہٕنٛدۍ گُرۍ پزن نہٕ چلاوٕنۍ۔ نہ، ہوش کر جوانہ، ہوش کر بزرگ، ہوش کر موج، ہوش کر ہمشیرہ۔ ترٛیٚیِم صاحب ووت، دوٚپُن، بہٕ کرٕ نہٕ نکاحٕے، ہرگاہ بہٕ نکاح گوٚوُس کران، مےٚ چھِ پننہِ اہل و عیالٕچ نان و نفقٕچ ذمہٕ دٲری، اور یہِ چیٖز بنہِ مےٚ عبادتس اندر رُکاوٹ، اس لیے بہٕ کرٕ نہٕ نکاح۔ یِم درٛاے، یِم الفاظ ؤنِکھ تہٕ درٛاے۔ تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تشریف گوٚو انن۔ کائناتُک عظیم پیغمبر، سرتاج الرسل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ازواج مطہرات گٔے یِمن مطلع کران۔ یِتھ پٲٹھۍ آیہِ ترٛےٚ مسلمان، تِمو ؤنۍ یِم الفاظ، یِم سوالات، اسہِ حض ؤنِکھ یورٕ یِم جوابات، مگر تِم گٔے پننیو دہانو یِم کلمات ونان، یا رسول اللہ صلی اللہ علیہ وسلم۔ ترٛشوے مسلمان أنۍ بُلٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال: أنتم الذين قلتم كذا وكذا۔ تُہۍ چھِوا یِمو یِم کلام چھِ کٔرمٕتۍ؟ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم: والله إني لأخشاكم لله وأتقاكم له۔ اے میانیو ساتھیو، اے میانیو مسلمانو، یاد تھٲیِو، تۄہہِ اندر چھِ ساروی کھۄتہٕ زیادٕ رۄبس کھوژن وول، ساروی کھۄتہٕ زیادٕ متقی تہٕ پرہیزگار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولكني أصوم وأفطر۔ امہِ باوجود بہٕ چھُس روزٕ تہِ تھاوان، بہٕ چھُس افطاری اندر تہِ دِوان پنٕنۍ ذاتِ مبارک پیش کٔرِتھ۔ فرموو، وأصلي وأرقد، بہٕ چھُس آرام تہِ کران، رٲژ نماز تہِ چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وأتزوج النساء، نکاح تہِ چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقلہِ ہٕنٛدۍ گُرۍ پزن نہٕ چلاوٕنۍ۔ ژٕ ییٚلہِ راتھ بیدٲری اندر گُزارکھ، ہرگاہ اتھ ٲسٕے نہٕ دلیل از محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ چھے نافرمٲنی اندر۔ دپان، نہ، أسۍ کرو غلط کٲم۔ نہ حض، أسۍ کرو غلط کٲم، نہ حض، راتھ گُزٲر۔ دلیل چھے یہِ؟ نہ حض، اَسہِ کیٛاہ گۄناہ کوٚرا؟ اَسے صحیح کوٚر۔ اَسہِ کوٚرا گۄناہ؟ اَسے صحیح کوٚر۔ نہ حض، حدیث چھُنا، یُس کانٛہہ صحیح طریٖقہٕ اختیار کرِ یا امہِ صحیح متعلق کٲنٛسہِ دی اطلاع، چھُنہٕ حض؟ اہن، صحیح چھُ۔ حدیث چھُ صحیح، اتھ نہٕ سون انکار۔ مگر سُہ عمل یتھ عملہِ گۄڈٕ آگُر موجود آسہِ، یتھ عملہِ آگُر موجود آسہِ۔ ژٕ کرکھ کانٛہہ رٕژ وٕنۍ عمل بیضے، ژٕ دپکھ بہٕ روزے راتس تہِ نماز پران، دۄہس تہِ نماز پران۔ یہِ چھِنہ نماز پرٕنۍ رٕژ کٲم؟ نماز پرٕنۍ چھِنہ رٕژ کٲم؟ یا دوٚیِم مثال، مغرب چھُ ترٛےٚ رکٲژ فرض۔ یہِ چھُ ہیٚچھنٲومٕتۍ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دپو، ہے، از چھُ، بہٕ چھُس بٲنہِ پِلہِ پٮ۪ٹھ آمُت۔ عامر صٲب چھُ، یِم چھِ اَسہِ آمٕتۍ ژٔنٛدرگی پٮ۪ٹھ، ادریس صٲب آمٕتۍ ژٔنٛدرگی پٮ۪ٹھ، یہِ ہسا یہِ شاہیٖن صٲب آمٕتۍ ژٔنٛدرگی پٮ۪ٹھ، باقٕے مُسلمان آمٕتۍ اورٕ یورٕ، أڑۍ آمٕتۍ لٲزبل پٮ۪ٹھ، أڑۍ آمٕتۍ اسلام آباد پٮ۪ٹھ، أڑۍ آمٕتۍ بیٚیہِ علاقہٕ پٮ۪ٹھ۔ از چھِ أسۍ سٔمِتھ، از پرو أسۍ ژور رکٲژ مغرب نماز۔ اَسہِ کیٛاہ کوٚر؟ یہِ کٔرا أسۍ صحیح کِنہٕ یہِ کوٚر غلط؟ ہتہٕ صحیح ہے کوٚر، نماز اَسہِ پرٕنۍ۔ أسۍ کیٛازِ ہُرراو؟ اَسہِ ہُرراو اکھ رکعت علاوٕے۔ نہ، نہ، یہِ نہ چلی نہٕ۔ عقلہِ ہُنٛد گُر چھے نہٕ دیٖنس منٛز چلان۔ تِکیٛازِ اتھ رکٲژ چھُنہٕ اَسہِ ثبوٗتٕے از درسگاہ محمد رسول اللہ۔ اَسہِ نِش چھِ ترٛےٚ رکٲژ ثٲبت نبی رحمتن نِش صلی اللہ علیہ وسلم۔ اس لیے اَسہِ چھِ اَمِچی اتباع کرٕنۍ، نہ ہُرراوہوس، نہ چھۄنراوہوس۔ یِمن مُسلمانن ووٚنُکھ، میانیو یارو، فمن رغب عن سنتی، یُس میانہِ طریٖقہٕ نِش اعراض کرن وول بنہِ، بے رغبتی کرن وول بنہِ، فلیس منی۔ اتھ کوٚر شرح علماء کرامو، محدثین عظامو، فرمووُکھ، امہِ نِش چھُ مراد فلیس علی طریقتی، سُہ چھُوٕے نہٕ کتھ طریٖقس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کیٛازِ گٔے کامیاب؟ صحابہ ٲسۍ ہر لمحہ اتباع کران رسول رحمتن ہٕنٛز۔ نِیِو مثال، نِیِو مثال، صحابہ کرام، یِم ٲسۍ تِم نفوس قدوس، یِم زن رسول اللہ صلی اللہ علیہ وسلم أکِس اشارس پٮ۪ٹھ سورُے قربان کران۔ ابا بکر صدیق، سٲری پٔرِو رضی اللہ عنہ۔ ابا بکر صدیق، حضرت عروہ بن زبیر رحمت اللہ علیہ کرن بیان۔ وٕچھِو کیٛاہ اوس یِمن اتباع سنتس متعلق کیٛاہ چھُ یِہُنٛد رول۔ یاد تھٲیزیو، یاد تھٲیزیو یِم کلمات۔ فرماوان حضرت عروہ بن زبیر رحمت اللہ علیہ، قال ابو بکر الصدیق رضی اللہ تعالی عنہ۔ فرمو حضرت ابو بکر صدیق رضی اللہ تعالی عنہ۔ کیٛاہ فرمووُکھ؟ لست تارکا شیئا کان رسول اللہ صلی اللہ علیہ وسلم یعمل به الا عملت به، فانی اخشی ان ترکت شیئا من امره ان ازیغ۔ فرمو حضرت ابا بکر صدیق رضی اللہ تعالی عنہ ون، بہٕ ہٮ۪کہٕ نہٕ کانٛہہ تہِ سُہ عمل ترٛٲیِتھ، بہٕ ہٮ۪کہٕ نہٕ کانٛہہ تہِ سُہ عمل ترٛٲیِتھ یتھ پٮ۪ٹھ مےٚ عمل وٕچھ، یۄس عمل مےٚ وٕچھ ادا کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یا یۄس عمل مےٚ وٕچھ پانہٕ کران رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ مےٚ چھُ خوف، اگر مےٚ تسُنٛد قول یا تٔمۍ سٕنٛدِ فعلہٕ منٛز کینٛہہ تہِ ترٛوو، بہٕ ما گژھٕ گمراہ۔ ماشاء اللہ، بہٕ ما گژھٕ گمراہ۔ فرماوان شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ، آز چھُ یِتھِس بٔڑِس عٲلمس پٮ۪ٹھ تہِ أنٛگٕج تُلنہٕ یِوان۔ کیٛاہ بنہِ یتھ قومس؟ یتھ قومس اندر علماء حقن پٮ۪ٹھ أنٛگٕج وتھِ، أنٛگٕج تہٕ نُمٲیی گژھِ، اتھ قومس کتہِ میلہِ کامیٲبی؟ آسہِ ہا وننہٕ العلماء ورثۃ، مگر کم علماء؟ علماء حق، نہ کہ علماء سوء، علماء حق۔ قال شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ فرماوان، قد جعل اللہ لأہل محبتہ علامتین۔ ماشاء اللہ، دل چھُ خۄش گژھان، دل چھُ خۄش گژھان۔ فرمان شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ فرمان، پننِس قولس اندر، اللہ تبارک و تعالیٰ سٕنٛدۍ بندٕ، تسٕنٛدۍ دوست، اللہ وٲلۍ، اللہ والے یِم چھِ آسان۔ قد جعل اللہ لأہل محبتہ علامتین۔ یِمن اللہ والٮ۪ن اندر چھِ زٕ نِشٲنی آمژٕ تھاونہٕ۔ زٕ نِشٲنی چھِ، یِمو ذٔریعہٕ یِم پرٛزناونہٕ چھِ یِوان۔ رۄب سٕنٛدۍ ولی یِمو ذٔریعہٕ پرٛزناونہٕ یِوان۔ کٔشیٖرِ کیٛاہ ووٚن؟ جنٛدٕ فقیٖر تی حض، کھٔنۍمٕتۍ تی حض، زیوٗٹھ ریش پتہٕ آسان نہٕ زٕہٕے چھوٚلمُت، زیوٗٹھ مس پتہٕ نہٕ آسان زٕہٕے چھوٚلمُت۔ یہِ بب چھُ مشہوٗر۔ نہ حض، اتہِ چھُ ہُہ گژھان تہٕ اتہِ چھُ یہِ گژھان۔ اتہِ نہ حض نیران کانہِ کھٲلۍ۔ پتہٕ چھِ یِم کھٲلۍ کران، اتہِ کتہِ نیرِ کانٛہہ کھٲلۍ؟ یِم چھِ کھٲلۍ کران۔ تُہنٛدۍ چندٕ حض، یِم یِمن پتہٕ پتہٕ پکن وٲلۍ چھِ۔ کیٛاہ بنیو مُسلمانس؟ یہِ اوس پران لا الہ الا اللہ۔ یہِ اوس دپان کٕہٕنۍ چھُنہٕ حقیقی معبود بغیر حضرت اللہ۔ ونان اوس نا؟ اہن حض، پتہٕ چھِ یِم تِم کامہِ کران، ییٚتہِ زن بٔڑۍ بارٕ رستہٕ بِزنِس۔ اوترٕ تہِ اوس نہ حض ٹنٛگ مرگ سایڈس، مگر مُسلمان چھُ خطرناک۔ مےٚ ؤنۍ تو، یہِ وۄنۍ آز چھُ چلان، تہِ چھا صحیح؟ اہن حض، تٔمۍ کوٚر اسلامس مذاق، تٔمۍ کوٚر رۄب سٕنٛز کِتابہِ مذاق۔ کٲشِر کوٗتاہ کوٚر؟ اتھ منٛز کۭتۍ حض آس؟ مےٚ اوس ونان اکھ صاحب کالہٕ فونس پٮ۪ٹھ، دوٚپُن، "مولوی صٲب، ژٕ حض کھوٗلۍ زِ موبایل، ژٕ حض کھوٗلۍ زِ موبایل۔" بہرحال، مےٚ گوٚو مٔشِتھ۔ صُبحن کوٚرُن بیٚیہِ فون، دوٚپُن، "موبایل کھول تہٕ حض۔" مےٚ دوٚپُس، "نہ۔" دوٚپُن، "اتہِ وٕچھ زِ کیٛاہ چھُ چلان۔" مےٚ دوٚپُس، "کیٛاہ چھُ چلان؟" دوٚپُن، "یِہوٚے مےٚ ووٚن۔ آز حض چھِ یورٕ سٲنۍ کٔشیٖرِ ہٕنٛدۍ لۄکٕٹۍ بٔڑۍ جوان دُکاندارن دُکانس منٛز بِہِتھ ٲسِتھ، پتہٕ آواز کران ایڈِٹنگ ہُمۍ سٕنٛز۔" یہِ کوٗتاہ بوٚڑ مُصیٖبت، یہِ کوٗتاہ بوٚڑ فتنہٕ۔ اتھ چھِ أسۍ خۄش گژھان، اتھ چھِ ویورس بڑان، یہِ چھِ کتہِ چھِ سٲری وٕچھان، مزٕ چھُ یِوان۔ مگر یِمن چھُنہٕ پتہ امہِ ذٔریعہٕ ما سٲنِس ایٖمانس چھُٹی گژھان۔ اگرے ہُمۍ کٔر غلطی، تتھ آو ملیا میٹ کرنہٕ۔ مُسلمانو ہٲو غٲرت، مگر یہِ کُس غٲرت؟ دِن بہ دِن تٔمۍ سۭتۍ آواز ایڈِٹنگ کٔرِتھ مذاق ما چھُ گژھان اسلامس؟ تٔمۍ اگرے کوٚر قرآنس مذاق، تٔمِس ووٚنُکھ، "یہِ چھُ مینٹل ڈپریشن۔" اور مُسلمانا، یُس ژٕ اتھ یہِ حرکت چھُ کران، ژےٚ کیٛاہ ونہوے تیٚلہِ؟ انا للہ و انا الیہ راجعون۔ ہوش کے ناخن لو۔ تتھ دعوتس قریب یِیِو، یۄس دعوت دِژ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اصوٗلن، تِمن اسلوٗبن، تِمن قواعدن، تِمن ضوابطن قریب گٔژھِتھ مربوط کٔرِو پان۔ یِم قواعد، یِم ضوابط، یِم اصوٗل تہٕ اسلوٗب گامزن کٔر اُمت گٲشرٲو کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ کرن بیان، رۄب سٕنٛدٮ۪ن ؤلین ہٕنٛز زٕ نِشٲنہِ، دۄیو نِشٲنو ذٔریعہٕ پہچاننہٕ یِوان۔ تِم زٕ نِشٲنی کیٛاہ چھِ؟ اتباع السنہ والجہاد فی سبیل اللہ۔ گۄڈنِکِس نمبرس پٮ۪ٹھ اتباع سنت، بیٚیہِ گوٚو اللہ تعالیٰ سٕنٛدِ وتہِ اندر جد و جہاد۔ رۄب سُنٛد توحید باونس اندر پنٕنۍ سٲرٕے توانٲیی خرٕچ کران کہِ کائنات کِس چپس چپس گوٚژھ پھٔہلُن سُہ توحید، ییٚمہِ توحید خٲطرٕ جسمِ اطہر گوٚو زخمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال امام ابن القیم رحمۃ اللہ علیہ، فرماوان علامہ ابن القیم رحمۃ اللہ علیہ، فلا یکون العبد متحققا۔ بندٕ سُنٛد یہِ دعویٰ، کیٛاہ دعویٰ؟ بندٕ سُنٛد یہِ دعویٰ، ییٚمیُک سُہ دعویٰ چھُ کران، دعویٰ کمیُک چھُ کران؟ ایاک نعبد، بہٕ چھُس چٲنی ہوت عبادت کران۔ چھِنہ ونان بندٕ؟ یہِ حض فرمان علامہ ابن القیم رحمۃ اللہ علیہ۔ مگر اتھ دعوتس کمہِ چیٖز سۭتۍ چھُ تصدیق؟ اتھ دعوتس منٛز کتٮ۪ن زانُن یہِ پوٚز زیوٗر؟ اتھ دعوتس منٛز کر چھُ یہِ پوٚز زیوٗر؟ أمۍ سُنٛد دعویٰ کتٮ۪ن تن فکرِ؟ یہِ چھُ پننِس دعویٰس اندر محقق، یہِ چھُ پننِس دعویٰس اندر استحقاق تھاوان، یہِ چھُ پننِس دعویٰس اندر پوٚز زیوٗر۔ اصوٗل کیٛاہ چھُ؟ بأصلين، زٕ اصوٗل چھِ امہِ خٲطرٕ۔ أحدهما متابعة الرسول۔ دۄیو کتھو ذٔریعہٕ میلہِ تصدیٖق۔ یہِ چھُ دعوہس اندر پٔزۍ زیوٗر۔ گۄڈٕنیُک، اتباع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ، والثاني الإخلاص للمعبود، اخلاص سان معبود حقیقی سٕنٛز عبادت۔ سلف گٔے کامیاب امی سۭتۍ۔ یُس تِمن اندر ٲسۍ یِم چیٖز، تِم ٲسۍ پرٛٮ۪تھ عملہِ وٕچھان، یہِ عمل چھا ثٲبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ، أنه جاء إلى الحجر الأسود، حجر اسودس نِش چھِ یِوان فاروق اعظم رضی اللہ تعالیٰ عنہ، فقبله، امہِ پتہٕ چھُ بوسہٕ دِوان حجر اسودس فاروق اعظم رضی اللہ عنہ، فقال، امہِ پتہٕ چھُ کران بیان، إني أعلم أنك حجر لا تضر ولا تنفع۔ اے حجر اسود، مےٚ چھُ زان، مےٚ چھُ معلوم، مےٚ چھُ معرفت، نہ ہیٚککھ ژٕ نفع واتنٲیِتھ، نہ ہیٚککھ نۄقصان واتنٲیِتھ۔ ولولا أني رأيت النبي صلى الله عليه وسلم يقبلك ما قبلتك۔ ہرگاہ نہٕ مےٚ یِمو چشمو آسہِ وُچھمُت ژےٚ بوسہٕ کران رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ دیٖہی نہٕ بوسہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، أمِس اوس لقب متبع رسول، متبع رسول صلی اللہ علیہ وسلم رضی اللہ عنہ۔ اکہِ ساتہٕ چھِ یِم پکان اکہِ وتہِ، چھُ تھوڑا گڑا یِکُن گژھان، گڑا یِکُن گژھان۔ أمِس ووٚن، "یہِ کیٛاہ کوٚرُتھ؟ ژٕ کیٛاہ کوٚرُتھ؟" فرمووُکھ، "بہٕ اوسُس رسول رحمتن سۭتۍ صلی اللہ علیہ وسلم۔ ییٚتھٮ۪ن کوٚر یِہوٚے حرکت نبی رحمت صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ پسنٛد بہٕ کیٛاہ ترٛاوٕ یہِ۔ مےٚ چھُنہٕ پسنٛد بہٕ کیٛاہ ترٛاوٕ یہِ۔" محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ کلامس، طریٖقس برونٛٹھ کنہِ چلہِ نہٕ کٲنٛسہِ ہُنٛد طریٖقہٕ، قطعی طور چلہِ نہٕ کٲنٛسہِ ہُنٛد طریٖقہٕ۔ ییٚلہِ طریٖقہٕ آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صحابن ہٕنٛز دلیٖل، ییٚلہِ أسۍ نظر ترٛاوو ائمہ دیٖنن، ابو حنیفہ رحمۃ اللہ علیہ، یِم ٲسۍ بٔڑۍ عالم۔ اللہ بچٲوِن، أسۍ چھِنہٕ یِمن متعلق پنٕنۍ زٮ۪و کران استعمال۔ نہ۔ ابو حنیفہ رحمۃ اللہ علیہ، أسۍ کیٛاہ چھِ، سون ایمان کیٛاہ چھُ یِمن متعلق؟ علامہ انور شُپینی علیہ رحمن کوٚر بیان، دوٚپُن، ابو حنیفہ منٛز امامن رُت امامہ، مگر سون مذہب دار حضرت والسلام۔ ابو حنیفن چھا عجائب چیز ہو، کیا رسول رحمتن پوشید تھو۔ اتباع سنتس متعلق کیا چھُ یِہُنٛد قول؟ فرماوان ابو حنیفہ رحمۃ اللہ علیہ، اذا صح الحدیث فهو مذهبی۔ ییٚلہِ کانٛہہ حدیث گژھِ صحیح ثٲبت، یِہوٚے چھُ میون مذہب، یِہوٚے چھُ میون طریٖقہٕ، یِہوٚے چھُ میون عقیٖدٕ۔ بیٚیہِ فرماوان، لا يحل لأحد أن يأخذ بقولنا ما لم يعلم من أين أخذنا۔ اہل حدیثو مبارک، اہل حدیثن مبارک۔ پام چھِ دِوان، یِم چھِ سنت، سنت، سنت ونان۔ فرماوان، أسۍ چھِ خوش قسمت، أسۍ چھِ کران سنت مبارکن پٮ۪ٹھ عمل۔ أسۍ چھِ خوش قسمت، أسۍ چھِ یِمن سُنتن پٮ۪ٹھ عمل کرنس پٮ۪ٹھ پام دِنہٕ۔ أسۍ چھِ دپان، أسۍ کرو تی ییٚمیُک اسہِ اطلاع چھُ دِوان قرآن، یتھ متعلق اسہِ رہنمٲیی کٔر رسول رحمت صلی اللہ علیہ وسلم، یتھ پٮ۪ٹھ عمل چھِ ثٲبت کٕہٕنٛز، یِم آیڈیل بنٲیِکھ پتہٕ سلف صالحین صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ سون ایمان کیٛاہ چھُ؟ مبارک کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، جہاں حکم پیمبر ہو، وہاں گردن جھکائی ہو۔ تھاو یاد، ابو حنیفہ علیہ رحمہ کیٛاہ چھُ کران بیان؟ لا يحل لأحد، کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ حلال، أن يأخذ بقولنا، سُہ کیٛاہ دِیہِ میانہِ قولہِ مُطٲبِق فتوا، ما لم يعلم من أين أخذنا، یوٚتام نہٕ تٔمِس یہِ علم گژھِ، یوٚتام نہٕ سُہ یہِ زانہِ میانہِ قولُک ماخذ کیٛاہ چھُ۔ اگر ماخذ امیُک اوس قرآن تہٕ سُنت نِش، تیٚلہِ دِ فتوا، اگر نہٕ اوس، تیٚلہِ مہٕ دِ فتوا۔ یہِ چھُ ونان اہل حدیث، یہِ چھُ ونان اہل حدیث، ژٕ رٹ حکمِ خدا، حکمِ پیمبر، بزرگو، بس یِمے زٕے حکم پٲلی۔ ابو حنیفہ علیہ رحمہ تہِ ونان یہِ۔ تیٚلہِ ووٚن أمِس تہِ بد اعتقاد۔ ہاں؟ ہے فقط توحید و سنت امن و راحت کا طریق، فتنۂ جنگ و جدل تقلید سے پیدا نہ کر۔ سمجھ، ہے فقط توحید و سنت امن و راحت کا طریق، فتنۂ جنگ و جدل تقلید سے پیدا نہ کر۔ ابو حنیفہ رحمۃ اللہ دپان، ایاک والقول فی دین اللہ بالرأی وعلیکم باتباع السنۃ فمن خرج عنہا ضل۔ لوٗکو، دیٖنس منٛز مہ کٔرِو پننہِ عقلہِ سۭتۍ کتھ۔ امہِ عقلہِ ہٕنٛدِ کتھِ نِش بٔچِو۔ پننہِ خٲطرٕ زٲنِو لازم سنت رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ یُس تہِ ہسا امہِ سنت نِش ہٹیو، سُہ سپدو گمراہ۔ یُس تہِ امہِ سنت نِش ہٹیو، سُہ کیٛاہ سپُد؟ گمراہ۔ یہِ کُس چھُ کران بیان؟ ابو حنیفہ رحمۃ اللہ علیہ۔ توے چھُ سون عقیدٕ، سون منہج، سُہ کیٛاہ چھُ؟ سُہ چھُ یی، رحیمن تھوو مِنت، بہٕ چھُس عامل بسنت، برائے باغِ جنت، بہٕ چھُس عامل بسنت۔ دۄہ بنیو۔ رسول رحمت صلی اللہ علیہ وسلم دِژ لکیٖر، سیوٚد لکیٖر۔ امہِ پتہٕ وخط خطین عن یمینہ وخط خطین عن یسارہ۔ کھووُر کُن نِیَکھ زٕ ترٛےٚ رول، اکھ زٕ رول۔ دٔچھُن کُن نِیَکھ بیٚیہِ زٕ خط، زٕ رولہٕ۔ یۄس یہِ سیوٚد سٹریٹ وتھ دِژٕکھ۔ فرمووُکھ، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ یہِ چھو میٲنۍ سیوٚد وتھ، یِہوٚے چھو راہِ مستقیم، یِہوٚے چھو سیوٚد وتھ۔ وۄنۍ یِم دپان، یہِ حض چھِ سیوٚد وتھ، یِہوٚے واتنایہِ جنتس۔ برائے باغِ جنت، بہٕ چھُس عامل بسنت۔ یِم دعویٰ کرن، تِمن چھُ مختلف القابو سۭتۍ روزُن تیار، مختلف چیٖزن ہٕنٛدِ خٲطرٕ روزُن تیار۔ کمہِ خٲطرٕ؟ پتہٕ دینی پام۔ مگر ژٕ کیٛاہ ونٮ۪س؟ نہ چھُس نجی دین کوفی، نہ چھُس ملحد نہ صوفی۔ چھُنہ یِم یہِ ونان؟ نہ چھُس نجی دین کوفی، نہ چھُس ملحد نہ صوفی، نہ مانن ہارِ پربت، بہٕ چھُس عامل بسنت۔ چھِنہ گژھان ییٚتہِ کُنہِ جایہِ، دَپان، اَتہِ حظ چھُ بُزرگ، پَتہٕ پَپڑِ، کیٛاہ چھِ تَتھ سیٚپھ وَنان أڑۍ، تُلان، کھٮ۪وان۔ أسۍ چھِنہٕ مانان۔ نہ مانن ہارِ پربت، بہٕ چھُس عامل بسنت۔ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ رٹُم محکم یِہے وتھ، بہٕ چھُس عامل بسنت۔ کیٛازِ؟ ژٕ انورا پیروی کر تِمن ہٕنٛز، یِم چھِ افسر، چھِ تِم یارانِ حضرت، بہٕ چھُس عامل بسنت۔ جمعیت اہل حدیث جموں و کشمیرُک چھُ یِہوٚے منہج۔ وَن قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بفہم سلف صالحین۔ امام مالک یا امام ابو حنیفہ سُنٛد بیٛاکھ اکھ قول فرماوان، اذا قلت قولا يخالف كتاب الله تعالى وخبر الرسول فاتركوا قولي۔ ییٚلہِ بہٕ کانٛہہ کتھ ونہٕ، اگر سۄ خلاف ٲس رۄب سٕنٛز کتاب تہٕ حدیث رسولس، تیٚلہِ ترٛٲیزیو میون قول۔ یِتھے پٲٹھۍ کرن بیان امام مالک رحمت اللہ علیہ، انما انا بشر اخطئ واصیب فانظروا فی رأیی فکل ما وافق الکتاب والسنة فخذوا وکل ما لم یوافق فاترکوا۔ امام مالک کرن بیان، دپان، بے شک بہٕ چھُس اکھ انسان، میون قول ہیٚکہِ صحیح تہِ ٲسِتھ، میون ہیٚکہِ غلط تہِ ٲسِتھ۔ میٲنِس قولس پٮ۪ٹھ غور زیو غور کران، یۄس کتاب و سنتس مطٲبق آسہِ، تتھ پٮ۪ٹھ کٔرِو عمل، یُس اتھ خلاف آسہِ، سُہ ترٛٲیِو۔ یہِ چھُ بیٛاکھ گینگ، یہِ چھُ بیٛاکھ گینگ اَتھ درٛامُت۔ ہے، اوٚتام ٲسۍ أسۍ ونان، قال رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ ونان یِمن قال فلانی، وۄنۍ چھِ ونان قال ابن القیم، قال۔ مسلمان جوانو، بچو، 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 پننِس منہجس کٔرِو رٲچھ۔ امام مالک ونان رحمت اللہ علیہ، ییٚلہِ میٲنۍ کتھ کتھ مطٲبق خلاف آسہِ قرآن و سنتس، تتٮ۪ن رٔٹزیو نہٕ۔ ییٚلہِ زٲنِو یہِ چھُ قرآن و سنت اندرٕ، امیُک ماخذ چھُ تی، امیُک ماخذ چھُ تی، اسلامٕکۍ چھِ یِمے زٕ مصدر، کتاب اللہ، سنت رسول اللہ صلی اللہ علیہ وسلم۔ یۄس کتاب اللہ، سنت رسولس خلاف آسہِ، سُہ ترٛٲیزِ۔ آز چھُ سلفن ہٕنٛدِس عقیدس پٮ۪ٹھ تہِ أنٛگٕج تُلنہٕ یِوان، سلفن ہٕنٛدِس عقیدس پٮ۪ٹھ۔ پنُن پان کٔرِو مربوط علمس سۭتۍ، مگر حقیقی علماہن نِش کٔرِو زانوٕے تلامذتہ۔ امام شافعی علیہ رحمہ کرن بیان، ہر مسئلہٕ یتھ متعلق میٲنِس قولس خلاف محدثینن ذریعہ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد کانٛہہ حدیث گژھِ ثٲبت، بہٕ چھُس تتھ کُن پننہِ زندگی منٛزٕے رجوع کران۔ اور موت پتہٕ تہِ۔ معنی کیٛاہ گوٚو؟ معنی کیٛاہ حظ، سُہ چھُ گُزریومُت۔ امیُک مطلب کیٛاہ گوٚو؟ اگرے میون قول خلاف لوِ حدیث رسول، بہٕ آسہٕ نہٕ دُنیاہس منٛز زِندٕ، تتٮ۪ن کیٛاہ رٔٹِو؟ اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام احمد بن حنبل رحمۃ اللہ، لا تقلدني ولا تقلد مالكا ولا شافعيا ولا الأوزاعي ولا الثوري وخذ من حيث أخذوا۔ میٲنۍ تقلید مہ کٔرِو، نہ مہ کٔرِو مالک سٕنٛز تقلید، نہ مہ کٔرِو شافعی سٕنٛز، نہ اوزاعی سٕنٛز، نہ ثوری سٕنٛز تقلید، بلکہ ییٚتہِ یِمو دیٖن روٚٹوٕ، تُہۍ تہِ رٔٹِو تٔتی، یعنی کتاب و سنت۔ امی نِش کٔرِو دیٖن حٲصِل، امی نِش کٔرِو دیٖن حٲصِل۔ ییٚلہِ اتباع سنت آسہِ، رب سُنٛد مغفرت چھُ شامل حال، رب سُنٛد فضل چھُ شامل حال۔ رب کرن بیان، قل ان کنتم تحبون اللہ، اگر تُہۍ یژھان چھِو اسہِ سۭتۍ گوٚژھ محبت کرُن اللہ تعالیٰ، فاتبعونی، فاتبعونی۔ کیٛازِ اتھ آیتس چھُ گۄڈٕ لفظ قل۔ یِمن فرمٲیِو یا رسول اللہ، قل ان کنتم تحبون اللہ، اگر تُہۍ یژھان چھِو اسہِ سۭتۍ گوٚژھ محبت کرُن رب العالمین، فاتبعونی، یِمن ؤنِو، تیٚلہِ کٔرِو میٲنۍ اتباع۔ کس سٕنٛز اتباع؟ جناب محمد رسول اللہ۔ یحببکم اللہ، تۄہہِ سۭتۍ کرِ محبت ذات ذوالجلال حضرت، ویغفر لکم ذنوبکم، تُہنٛدٮ۪ن گۄنہن کرِ مغفرت رب العالمین۔ أتھۍ اندر چھُ خٲر، بلٲیی، رٕژر، تھزر، میچھر، ویلکمُک مستحق۔ أتھۍ اندر چھو کامیٲبی تہٕ کامرٲنی۔ یِہوٚے چھو بہتریٖن زادِ راہ، یِہوٚے چھو سۄ وتھ یتھ وتہِ پٮ۪ٹھ أسۍ ترٲوِتھ گٔے امانتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ اندر ترٲے مےٚ زٕ چیٖز، اکھ گوٚو کتاب اللہ، بیٚیہِ گوٚو سنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دنیا تہِ گژھِ تُہُنٛد آباد، عقبیٰ تہِ بنہِ تُہُنٛد آباد۔ ییٚمہِ ساتہٕ تُہۍ بٔنِو سعادت مند، ییٚمہِ ساتہٕ أسۍ پنُن پان تِمنٕے قدمن پٮ۪ٹھ پکناوو، تِمنٕے، یہِ ہسا یہِ طریٖقس پٮ۪ٹھ پکناوو، یُس طریٖقہٕ اَسہِ ہوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربس کرو دعا، ربس سٲنۍ ہم تہٕ غم کر دوٗر۔ بیمارن سوز شفا، حاضر بیمارن شفا، غایب بیمارن شفا، ییٚمہِ بٔسۍ ہٕنٛدٮ۪ن بیمارن شفا، میانہِ علاقہٕ کٮ۪ن بیمارن شفا۔ مےٚ چھِ والدہ بیمار، رب کٔرِن تس تہِ شفا، تس تہِ کٔرِن شفا رب العالمین۔ واریاہ بیمارو چھُس بہٕ سوالہِ دُعاہُک ذمہٕ دار چھُ، رب کٔرِن تِمن سارنٕے بیمارن شفا۔ اکھ عزیز، أمِس چھِ گرٕ واجِنۍ بیمار، اللہ تعالیٰ کٔرِن تس تہِ شفا عطا۔ یِمن بٲے بیمار، ماجہِ بیمار، کورِ بیمار، ہمشیر بیمار، گرٕ واجِنۍ بیمار، بس سارنٕے کر شفا عطا۔ حاضرین و غائبین بیمارن کر شفا، ہسپتال کیو جیل کٮ۪ن بیمارن کر شفا، بے روزگارن کر وسعت روزی عطا، بے اولادن کر اولاد عطا، اسہِ سارنٕے کر علم نافع عطا، اسہِ سارنٕے کر علم نافع عطا۔ یِم یِم دُنیا منٛز درٛامٕتۍ، اڑٮ۪ن رشتہٕ دار، اڑٮ۪ن اقارب، ربا سارنٕے کر مغفرت۔ ییٚلہِ أسۍ تہِ نیرو، سانٮ۪ن گۄنہن کٔرزِ مغفرت۔ یور یِنہٕ والٮ۪ن پٮ۪ٹھ کر رحم، یور یِنہٕ والٮ۪ن ہٕنٛدٮ۪ن امواتن کر مغفرت، یور یِنہٕ والٮ۪ن نیک حاجات کر روا۔ ییٚتہِ ییٚتہِ پٮ۪ٹھ مُسلمان چھِ آمٕتۍ، ربا قدمن بخشُکھ قدرن۔ أسۍ تہِ چھِ واریاہ دوٗرِ پیٚمٕتۍ، پنٕنۍ یِم گوٚبٕرۍ تہِ سۭتۍ، رب کٔرِن یِمن تہِ حفاظت۔ اللہ تعالیٰ کٔرِن یِہنٛدِس صحتس تہِ حفاظت، یِہنٛدٮ۪ن، یہِ ہسا یہِ، اللہ تعالیٰ کٔرِن یِمن تہِ نیک تہٕ صالحہ کردار کٔرنکھ عطا رب العالمین۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے توحیدٕچ دولت عطا، ایمانٕچ دولت عطا۔ ربا، ییٚلہِ موت یی، سُہ گوٚژھ یُن توحیدس پٮ۪ٹھ۔ یہِ چھِ حظ دعا صحیح؟ ہٮ۪کوا کٔرِتھ؟ بلکہِ سلف ٲسۍ کران مطالبہٕ، دعا ٲسۍزیو سانہِ خٲطرٕ کران، ربا، اَسہِ ییٚلہِ موت یی، سُہ کتھ سۭتۍ گوٚژھ یُن؟ توحیدس پٮ۪ٹھ۔ من قال آخر کلام لا الہ الا اللہ دخل الجنہ۔ اللہ تعالیٰ ہس کرو دعا، ربا، ییٚلہِ سٲنۍ ٲخری وقت واتہِ، سانہِ زیوَن پٮ۪ٹھ گوٚژھ جٲری گژھُن لا الہ الا اللہ، سانہِ زیوَن پٮ۪ٹھ گوٚژھ جٲری گژھُن اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ما قلت صحيحا فمن الله، ومن أخطأت مني فمن الشيطان الرجيم. أقول قولي هذا واستغفر الله ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. السلام عليكم ورحمة الله وبركاته.